السلام علیکم۔ ٹاٹھیو بچو، آز چھُ سانہِ سبقُک موضوع جاناوار وٕچھِتھ۔ اَتھ چھِ اَسہِ کوسچن کَرٕنۍ۔ کوسچن نمبر 1، لۄکُٹ شُر کیٛاہ چھُ یَژھان؟ سوال چھُ کہِ لۄکُٹ شُر کیٛاہ چھُ یَژھان؟ اَتھ چھُ جواب، لۄکُٹ شُر چھُ ژۄپور وُڈُن یَژھان۔ لۄکُٹ شُر کیٛاہ چھُ یَژھان؟ یہِ چھُ یَژھان ہر طرفہٕ وُڈُن۔ لۄکُٹ شُر چھُ ژۄپٲرۍ وُڈُن یَژھان۔ پَتہٕ چھُ بیٛاکھ، شُر کَم خواب چھُ وٕچھان؟ شُرۍ کَم خواب چھِ وٕچھان؟ اَتھ چھُ جواب، شُر چھُ آفتاب کۄچھِ رَٹنُک خواب وٕچھان۔ شُر چھُ آفتاب کۄچھِ، یعنی کہِ کھۄنہِ رَٹنُک خواب وٕچھان۔ بیٛاکھ سوال چھُ، تۄہہِ تہِ چھا آسمانَس منٛز وُڈنُک شوق؟ دَپان چھِ، تۄہہِ تہِ چھا آسمانَس منٛز وُڈنُک شوق؟ اَتھ چھُ جواب، اَوَے، اَسہِ تہِ چھُ آسمانَس منٛز وُڈنُک شوق۔ اَوَے، اَسہِ تہِ چھُ آسمانَس منٛز وُڈنُک شوق۔ پَتہٕ چھُ بیٛاکھ سوال، شُر کیٛازِ چھُ دَپان، مےٚ گژھِ پَکھٕ آسنہِ؟ تہٕ شُر یُس چھُ، سُہ کیٛازِ چھُ یَژھان، سُہ کیٛازِ چھُ دَپان، مےٚ گژھِ پَکھٕ آسنہِ؟ اَتھ چھُ جواب، کیٛازِ کہِ سُہ تہِ وُڈِ ہے جاناوار سٕنٛدۍ پٲٹھۍ۔ شُر کیٛازِ چھُ دَپان، مےٚ گژھِ پَکھٕ آسنہِ؟ کیٛازِ کہِ سُہ وُڈِ ہے، سُہ تہِ وُڈِ ہے، یِتھ پٲٹھۍ زَنہٕ جاناوار وُڈان چھِ۔ کیٛازِ کہِ سُہ تہِ وُڈِ ہے جاناوار سٕنٛدۍ پٲٹھۍ۔ بچو، لیکھزیو کاپی پٮ۪ٹھ صاف صاف، بیٚیہِ کٔرۍزیو پَتہٕ یاد۔